صلی اللہ علیک یا، لا، لا، صلی غمو دادیو بہٕ چھُس گیٖر کوٚرمُت، مےٚ چٲنی لولن چھُم سوٗر کوٚرمُت۔ اللہ صلی بلند دِژ تشریف سانے تھاو، یا رسول اللہ، از دیدار ہاو۔ صلی اللہ یا رسول اللہ۔ کران بہٕ رات تہٕ دۄہ ژے حض فریاد، مےٚ روزیا غم زدس وۄنۍ، وۄنۍ جیداد۔ کرُم نظرِ کرم ژلی مےٚ جلاو، یا رسول اللہ، از دیدار ہاو۔ اللہ صلی اللہ یا رسول اللہ۔ بہٕ وولمُت چھُس نا أمۍ چٲنۍ لولن، تَوَے مےٚ سیٖنہٕ دورُم لوٗکھ پانہٕ۔ دِلس میٲنِس ژٕ صبرُک جامے ترٛاو، یا رسول اللہ، از دی ہاو۔ اللہ صلی اللہ۔ بہٕ چانے آشے چھُس زِندٕ روٗزِتھ، مےٚ نبیو حالہِ دِل از گژھ تہٕ بہٕ گرس میٲنِس ژٕ پنُنُے سایے تھاو، یا رسول اللہ، از دی اللہ صلی اللہ۔ ونان نبیَس چھُ زاہد داد و بیداد، مےٚ کر تِم دیٖن تہٕ دُنیا از آباد۔ اسہِ حض پوشوُن چھُ بس چونُے ناو، یا رسول اللہ، از۔ سلام علیک یا نبی، چارٕ کر ازلا دستگیری کٔرِو۔ یا نبی، پردٕ تھوٚد تہٕ جان ودہوے اندر۔ ہزارا درود بذاتِ محمد۔ ورد ورد جا علیک السلام۔ ییٚمہِ برونٛٹھ کہِ بہٕ کرٕ سلام ہٕنٛدۍ کینٛہہ بند تۄہہِ برونٛٹھ کنہِ پیش۔ اسہِ چھُ مرکز آل جموں و کشمیر تحریک صوت الاولیاء، یُس وٕنکٮ۪ن گرٕ گرٕ، ڈگر ڈگر، نگر نگر یہِ پیغام چھُ واتناوان کہِ میلاد منٲیِو مگر سیرت تہِ اپنٲیِو، یُس زن جوانن وٕنکٮ۪ن اویر چھُ کران دین اسلامس کُن، جوان طبقن وٕنکٮ۪ن مسجد کُن چھُ راغب کران۔ یِہوٚے چھِ تحریک صوت الاولیاءچ کٲم انشاءاللہ۔ تحریک صوت الاولیاء چھُ وٕنکٮ۪ن جموں اینڈ کشمیرس منٛز فعال، مضبوط، لیکن تُہنٛدِ تعاون سۭتۍ۔ مزید چھِ اتھ مضبوطی ہٕنٛز ضرورت، لیکن یِم ادارٕ چھِ صرف تُہنٛدیو صدقو، زکاتو، عطیاتو تہٕ خیراتو سۭتۍ پکان۔ پکناون وول چھُ اللہ تعالیٰ، لیکن ذریعہ چھُ تُہُنٛد آسان۔ پروردگار عالمین کرِ تۄہہِ از تہِ خانہ آباد۔ اگر تُہۍ اتھ ادارس وٕنکٮ۪ن کما حقہ کینٛہہ مدد کٔرِو، رۄپیہِ 10، 20، 100، 500، ییٚمِس حُب آسہِ، سُہ کرِ اتھ مدرسس کُن۔ ییٚتہِ 300 بچہِ وٕنکٮ۪ن زیرِ تعلیٖم چھِ، یِہُنٛد کھٮ۪ن چٮ۪ن، رہن سہن مرکز چھُ برداشت کران، استادن ہُنٛد فیس مرکز چھُ برداشت کران، اور باقی کانٛہہ غریٖب چھُ یِوان، محتاج چھُ یِوان، تٔمِس تہِ چھُ یِوان مدد تہٕ معاونت کرنہٕ۔ پروردگار کرِ تُہنٛدِ خانہ آباد۔ امہِ خٲطرٕ یِن محترم اشفاق صٲب، أمِس سۭتۍ چھِ باقی بیٚیہِ کینٛہہ دوست میٲنۍ عزیز، تِم چھِ ییٚتی، تِم تہِ وۄتھن تہٕ انشاءاللہ اللہ تعالیٰ کرِ تُہنٛدِ گرٕ آباد، تُہنٛدِ خانہٕ کرِ آباد۔ پروردگارا، یتھ جماعتس کر نارس گُلزار۔ یا نبی سلام علیک یا رسول، یا حبیب سلام علیک صلوات، صلوات۔ آرزو چھُم مےٚ سی بہٕ تہِ گژھٕ ہا لگے رویے حسینس بہٕ تہِ گژھٕ۔ یا نبی سلام علیک یا رسول، یا حبیب۔ سوٗر گوٚو مےٚ لۄکچارس دوٗروں دوس مدی، مگر چھُس انتظارس بہٕ تہِ گژھٕ ہا مدینہٕ۔ یا نبی، یا رسول علیک یا حبیب، صلوات، صلوات اللہ۔ تھزر چھُے معراجس رٹم نا شیجار برابر بہٕ ترٛاوس بہٕ تہِ گژھٕ ہا مدینہٕ۔ یا نبی علیک صلوات۔ از یُتھ سون سالس روز استقبال، جانو دل حٲضِر بہٕ تھاوے بہٕ تہِ گژھٕ ہا مدیٖنہٕ یا نبی۔ علیک یا رسول یا حبیب سلام۔ شمع کم دُدُکھ ژٕے محبت، ون تم کُہُنٛد چھُے اوٚش تراوان۔ داری ژےٚ کیٛاہ گوٚے ودنس پٔرۍ لجیو یا نبی۔ علیک یا رسول، علیک یا حبیب۔ اشوگر چشمِ مستانَے تیٖر زن بومب کمانَے خندقر غنچہِ دہانَے اسنس پٔرۍ لجیو یا نبی۔ سلام علیک یا رسول، علیک یا حبیب۔ صلوات اللہ۔ حق میانیو سٲیلو، لولہٕ مُژر بر پِنجہِ بے سانہِ کرم کر، بیہنہٕ چانہِ اسہِ ژلہِ شر بیہنس پٔرۍ لجیو یا نبی۔ یا رسول، یا حبیب، علیک صلوات، صلوات۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ ساس بزنی سلام نی حض یک بار، اکھ علیکم کریو فلن گلزار۔